سورہ چھُ سورۃ القارعہ تہٕ سورۃ التکاثر۔ دۄنوَے پَرو، گۄڈٕ کوٚر مگر اَتھ منٛز اَسہِ سورۃ القارعہ۔ تُہۍ تھٲیِو نظر۔ أعوذ بالله من الشيطان الرجيم۔ بسم الله الرحمن الرحيم۔ القارعة ما القارعة۔ وما أدراك ما القارعة۔ يوم يكون الناس كالفراش المبثوث۔ وتكون الجبال كالعهن المنفوش۔ فأما من ثقلت موازينه فهو في عيشة راضية۔ وأما من خفت موازينه فأمه هاوية۔ وما أدراك ما هيه۔ نار حامية۔ بسم اللہ الرحمن الرحیم۔ اکھ چھُ القارعة ما القارعة، گوٚو سِمپل طریٖقہٕ پٲٹھۍ چھِ پران سٲلِم اَتھ، القارعة ما القارعة، مگر قاف تہِ چھُ مچہِ آوازِ منٛز، عین تہِ چھُ مچہِ آوازِ منٛز۔ مےٚ چھُ ووٚنمُت اوترٕ وقف زبر، زیر، پیش، دو پیش۔ اگر یِمن وقف آسہِ کَرُن، پٔتِم حرفہٕ جزم دِنۍ، ترٛاوُن شاہ۔ سُہ بَناوُن، یعنی پٔتِم حرف ساکن بَناوُن۔ پَتہٕ نہٕ گول تاو پر اگر وقف کَرُن آسہِ، سُہ چھُ بَنان ہاے ساکنہ۔ اس لیے یَتَتھ چھُ آمُت القارعة، اَتھ رُکہِ نہٕ أسۍ کِہیٖنۍ۔ اگر رُکو، تیٚلہِ پَرو القارعة۔ اگر نہٕ رُکو، اکثر تہٕ بیشتر چھِنہٕ رُکان أسۍ اَتنَس کِہیٖنۍ۔ اَتھ چھُ یِوان پَرنہٕ القارعة۔ عینٕچ اَکھ گوٚو ہمزہ، بیٛاکھ گوٚو عین۔ یَتَس چھِ ہمزہ پَران اکثر تہٕ بیشتر۔ القارعة، القارعة چھُنہٕ کینٛہہ، بلکہِ چھُ القا، قاف الف زبر قا، القارعة۔ عینٕچ آواز، موٚٹ آواز۔ القارعة، القارعة ما القارعة۔ اَکھ گوٚو القارعة ما القارية چھُنہٕ کینٛہہ، بلکہِ چھُ ما القارعة۔ القارعة ما القارعة۔ القارعة ما القارعة۔ دوٚیِم، وما، وما، میٖم الف زبر ما، وما، حرف مدہ، الف مدہ، الف مدہ برونٛہہ چھُ آمُت، یہِ کیٛاہ چھُ وما، الف برونٛہہ چھُ آمُت میٖم زبر زبر، یعنی الف مدہ برونٛہہ چھُ آمُت، میٖم زبر زبر گژھِ الف مدہ۔ وما، وما، پتہٕ چھُ آمُت اَمے حرف مدہ پتہٕ آمُت ہمزہ دوٚیِم الف شکلہِ منٛز، یعنی مدِ منفصل۔ وما أدراك، اد کیٛازِ پوٚر اصل اد؟ أسۍ چھِ پران اکثر تہٕ بیشتر وما أدراك۔ اَتھ چھُنہٕ اد کینٛہہ، بلکہِ چھُ اد۔ حروف قلقلہ پانچ ہے، قاف، تا، با، جیم، دال۔ جب ان پانچ حروف پر جزم پڑے گی تو ان کی آواز، ان کا مخرج پڑھتے وقت آپس میں ٹکر کھا کر الگ ہو جاتے ہیں، یعنی أہنٛز آواز چھِ پانہٕ ؤنۍ ٹکر کھٮ۪وان پانہٕ ؤنۍ پرنہٕ وِزِ۔ وما، ڈبل، وما أد، وما أدراك ما القا نہٕ کینٛہہ، بلکہِ ما القا۔ وما أدراك ما القارعة۔ وما أدراك ما القارعة۔ القارعة ما القارعة۔ وما أدراك ما القارعة۔ يوم، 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 یا لین۔ یا لین چھِ یا ساکنہ برونٛہہ زبر گژھِ یا لین۔ واو لین گژھِ واو ساکنہ برونٛہہ زبر گژھِ واو لین۔ یہِ چھِ یا واو زبر یو۔ واو ساکنہ برونٛہہ چھِ آمٕژ یا، واو ساکنہ برونٛہہ چھِ آمٕژ یا زبر، یعنی کہِ ییٚلہِ تہِ واو لین، واو ساکنہ برونٛہہ زبر یی گژھِ واو لین، اگر پیش یی گژھِ واو مدہ۔ یہِ چھِ واو ساکنہ برونٛہہ آمُت یا زبر، یعنی گژھِ واو لین۔ یومہ، تیز تیز بیٚیہِ نرم آوازِ منٛز۔ یومہ یکو، کاف واو پیش کو، واو مدہ۔ زیٹھرٲیِتھ۔ یومہ یکو، نون، نون، نون پیش، نون، نوٗنَس پٮ۪ٹھ لٲزمی غُنہ کرُن۔ غُنہ مطلب نستہِ منٛز آواز بنٛد کٔرِتھ پرٕنۍ۔ یومہ یکون الناس، ناس پوٚر نہ، پتہٕ کالفراشل، کالفراش نہٕ کینٛہہ، بلکہِ کالفراش مبشو، اکھ چھِ پران مبثوث، أسۍ چھِ پران مبثوث۔ میٖم با زا مَب، سیٖن واو سیٖن پیش سوٗس۔ یہِ چھُ غلط۔ یہِ چھےٚ بٔڑ غلطی، یعنی لحنِ جلی منٛز۔ لحنِ جلی منٛز چھِ بٔڑ غلطی نُمایاں، بیٚیہِ چھُ حرام آسان سُہ پَرُن۔ اس لیے اَتھ چھُ پَرُن یوم یکون الناس کالفراش المب، ثا واو پیش ثو، بیٚیہِ گوٚو پٔتِم حرف ساکن بناوُن۔ ثا واو ثا پیش ثوٗث۔ یوم یکون الناس کالفراش المبثوث۔ سوٗس نہٕ کینٛہہ، بلکہِ ثا۔ یوم یکون الناس کالفراش المبثوث۔ اَمہِ پتہٕ فاما، میٖم ہٮ۪تھ تشدیٖد، غُنہ گۄڈٕنیُکُے۔ فام، صرف نوٗنَس تہٕ میٖم پتہٕ تشدیٖد پیٚیہِ، اَتھ گژھِ غُنہ۔ فاما، میٖم نوٗن زا مَن، یہِ چھےٚ نوٗن ساکن بناوُن سا، سا چھُ حروفِ اخفا منٛز، اس لیے گژھِ اَتھ اخفا۔ فاما من ثقلت موازینہ۔ فاما من ثقلت موازینہ۔ القارعة، ما القارعة نہٕ کینٛہہ، ما القارعة۔ وما أدراك ما القارعة۔ يوم يكون الناس كالفراش المبثوث وتكون الجبال كالعهن المنفوش. فأما من ثقلت موازينه، فأما من، نوٗن ساکن سا، یہِ پوٚر مےٚ، ثقلت موازينه، فهو في عيشة۔ اکھ گوٚو فهو في عيشة راضية، عیٖشت نہٕ کینٛہہ، بلکہِ عین یا زیر عی چھُ، ییٚتہِ چھُ یا مدہ، زیٹھرے پَرُن۔ فهو في، فا یا زیر فی، یا مدہ تتھ یہِ۔ فهو في، عین یا زیر عی، یا مدہ۔ فهو في عي، فهو في عيشة، فهو في عيشة تر، تا را زیر تر، فهو في عيشة نہٕ کینٛہہ، بلکہِ تر۔ فهو في عيشة راضية، فهو في عيشة راضية۔ وأما، میٖم سۭتۍ تشدیٖد غُنہ، غُنہ مطلب گوٚو نَستہِ منٛز آواز بنٛد کٔرِتھ پَرٕنۍ۔ وأما من چھُنہٕ اَتھ کینٛہہ، تِکیٛازِ نوٗن ساکنہِ پتہٕ چھِ آمُت خا، خا چھِ حروفِ حلقیہ منٛز، یعنی اظہار، ہمزہ ہا، عین ہا، غین خا۔ اتھ چھِ اظہار۔ وأما من خفت موازينه۔ سِمپل طریٖقہٕ پٲٹھۍ۔ فأمه، میٖم سۭتۍ بیٚیہِ تشدیٖد۔ فأمه هاوية۔ اکھ گوٚو فأمه هاوية، بیٛاکھ گوٚو موٚٹ آواز منٛز۔ فأمه هاوية۔ یہِ چھُ سِمپلٕے۔ اَمہِ پتہٕ چھُ وما، حرف مد کے بعد ہمزہ الف کی شکل میں مد منفصل۔ وما أدراك ما هيه۔ ہا عیہ نہٕ کینٛہہ، بلکہِ اتھ چھُ ہا یہ۔ نار حامية، نارون نہٕ کینٛہہ، بلکہِ نار حامية۔ تُہۍ تھٲیِو نظر۔ بسم الله الرحمن الرحيم۔ القارعة ما القارعة۔ وما أدراك ما القارعة۔ يوم يكون الناس كالفراش المبثوث۔ وت نہٕ کینٛہہ، بلکہِ وتا، نرم آواز منٛز۔ وتكون الجبال كالعهن، كالعهن نہٕ کینٛہہ، نرم آواز منٛز۔ كالعهن المنفوش۔ فأما من ثقلت موازينه فهو في عيشة راضية. وأما من خفت موازينه فأمه هاوية. وما أدراك ما هيه. نار حامية۔ فرض۔ القارعة ما القارعة۔ وما أدراك ما القارعة۔ وما اد نہٕ ٲسِتھ کینٛہہ۔ ڈاکٹر صٲب، وما اد۔ اَدٕ نہٕ کینٛہہ، بلکہِ وما اَدٕ۔ وما أدراك۔ نہ، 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 اکھ مِنٹ، اکھ مِنٹ حظ، اکھ مِنٹ حظ، اکھ مِنٹ۔ وما اَدٕ نہٕ حظ کینٛہہ، بلکہِ وما اَدٕ۔ ہمزہ دال چھُ اَدٕ نرم آوازِ منٛز۔ وما أدراك۔ بِلکُل۔ ما القارعة۔ يوم يكون الناس كالفراش المبثوث.